بسم اللہ الرحمن الرحیم۔ بس پٮ۪ٹھ کیٛاہ کَتھ کَرو أسۍ تہٕ یہِ کِتھ پٲٹھۍ یی سمجھ؟ مگر وۄنۍ کَرو أسۍ کوٗشِش۔ قرآن شریٖفَس منٛز چھُ گۄڈٕنیتھٕے، ییٚمہِ ساتہٕ أسۍ یہِ اَتھَس منٛز تُلو، گۄڈٕ چھِ أسۍ کَران بسم اللہ الرحمن الرحیم۔ اَدٕ چھِ أسۍ پَکان اَمہِ برونٛٹھ۔ دَپان اَسہِ پَتہٕ کیٛاہ چھُ اَمہِ پَتہٕ پَرُن؟ مگر گۄڈٕنیتھ چھُ یِوان اَتھ منٛز بسم اللہ الرحمن الرحیم۔ یہِ تہِ چھُ واریاہ رُت کہِ تۄہہِ پیوٚوُ اَتھ پٮ۪ٹھ خیال اَسہِ تہِ سَمجھاوُن۔ وۄنۍ چھُ مےٚ اَتھ پٮ۪ٹھ اَکھ کَتھ پٮ۪وان یاد۔ یہِ اوس پادشاہ اَکھ، مگر یہِ پادشاہ اوس کٲفِر پادشاہ۔ أمِس اوس ؤزیٖر، یہِ تہِ اوس یی۔ مگر أمِس ؤزیٖرَس ٲس کوٗر۔ جمعہ اوس، جمعہ دۄہ چھِ آسان نٮ۪مازِ لُکھ۔ اَتہِ اوس مولوی صٲب واز پَران۔ وازَس منٛز اوس أمۍ تُلمُت یِہوٚے بسم اللہ الرحمن الرحیم۔ اگر ہسا یہِ قرآن شریٖفَس گۄڈَے چھُ، تہٕ اَمیُک بجر کوتاہ چھُ، اَتھ کوتاہ بجر چھُ؟ أمِس ؤزیٖر سٕنٛز کوٗر ٲس یہِ دارِ پٮ۪ٹھ بوزان۔ أمۍ دوٚپ، ہے، مےٚ کیٛاہ حرجہٕ چھُ، بہٕ پَرٕ ہا یہِ، بہٕ وٕچھٕ ہا یہِ یِمَن ہُنٛد، مُسلمانَن ہُنٛد، اگر یہِ چھُ بسم اللہ الرحمن الرحیم، مےٚ تہِ چھُنہٕ حرجہٕ کانٛہہ، بہٕ تہِ بوزٕ ہا یہِ، اَتھ منٛز کیٛاہ طاقت چھُ، یا بہٕ تہِ سَرٕ ہا یہِ۔ پَرٕ ہا گۄڈٕ، پَتہٕ سَرُن۔ تہٕ وۄنۍ کیٛاہ ٲس أمِس سَرنٕچ تہِ پَتہ، تہٕ فی الحال لوگ أمۍ پَرُن۔ اَتھ پَرنَس منٛز کٔر أمۍ کٲم، یہِ چھُ کانٛہہ چیٖز اَتھَس کٮ۪تھ وۄنۍ تُلان، یہِ چھُ کَران بسم اللہ الرحمن الرحیم۔ پَتھر تھاوان کانٛہہ چیٖز، یہِ چھُ کَران بسم اللہ الرحمن الرحیم۔ لَسُل تُلہِ اَتھَس کٮ۪تھ، بسم اللہ۔ بیٚیہِ کانٛہہ چیٖز تُلہِ اَتھَس کٮ۪تھ، بسم اللہ۔ اَمہِ وَرٲے چھُنہٕ یہِ کِہیٖنۍ کَران۔ وقت ہسا گوٚو واریاہ، أمِس پیٚیہِ أمِس ماجہِ نظر اَکہِ دۄہ، دوٚپُن، ہے، سون دیٖن چھُ بلگ، مگر یِم کیٛاہ چھُ یہِ مُسلمانَن ہُنٛد یہِ دیٖنا لوگمُت، بسم اللہ الرحمن الرحیم پَرُن۔ أمۍ ووٚن أمِس پننہِ کورِ، دوٚپنَس، ہے، ژٕ کر کٲم، یہِ کیٛاہ چھَکھ ژٕ پَران، یہِ مہٕ پَرٕے ژٕ۔ أمِس کیٛازِ، أمِس چھُنہٕ سٲنِس مذہبَس منٛز کینٛہہ، مگر اگر ژےٚ پادشاہ بوزی، سُہ کیٛاہ سا ماری ژےٚ۔ أمۍ دوٚپ، مےٚ چھا پَتہ یوٗت چھُ اَتھ منٛز مُشکِل، مگر چلو، بہٕ پَرٕ نہٕ وۄنۍ یہِ کینٛہہ۔ مگر أتھۍ سۭتۍ یُتھُے یہِ تھوٚد ؤژھ، تھوٚد وۄتھنَس سۭتی کوٚر أمۍ بسم اللہ الرحمن الرحیم۔ ماجہِ ووٚن أمِس، دوٚپُن، ژےٚ وٕنۍ دوٚپ، بہٕ پَرٕے نہٕ وۄنۍ یہِ۔ یہِ کیٛاہ دٔلیٖل گٔے وۄنۍ ژےٚ بیٚیہِ سۭتی پوٚرُتھ؟ دوٚپُس، وۄنۍ کَرٕ بہٕ کوٗشِش۔ مگر مٔشِتھ چھُنہٕ أمِس وۄنۍ گژھان کینٛہہ، کیٛازِ اَتھ چھُ أمِس ٹایم گوٚمُت پَرنَس۔ یہِ بسم اللہ، بسم اللہ، تھوٚد وۄتھُن، بسم اللہ الرحمن، پَتھر بِہُن، بسم اللہ الرحمن۔ یوٚتام بیٚیہِ تہِ واریاہ ٹایم گوٚو تہٕ اَکہِ دۄہ سوٗنٛچ أمۍ، دوٚپُن، ہے، یہِ کوٗر کیٛاہ سا گژھِ مارٕ، وۄنۍ کیٛاہ کَرو؟ أمۍ ووٚن پنٛنِس خانٛدارَس، وۄنۍ ؤزیٖرَس، دوٚپُس، ہے، کوٗر کیٛاہ سا چھِ یِتھ کٔنۍ پَران، أمِس کیٛاہ کَرو؟ أمۍ تہِ ییٚلہِ بوٗز أمۍ سُنٛد خانٛدار، أمۍ دوٚپ، اَہَن، پٔزۍ پٲٹھۍ، یہِ چھُنہٕ سٲنِس مذہبَس منٛز کینٛہہ، مگر أمِس کیٛاہ کَرو وۄنۍ؟ یِم چھِ أمِس سَمجھاوان دۄشوَے، أمۍ دوٚپ، ہسا کینٛہہ چھُنہٕ پَرواے، یہِ ترٛاوٕ بہٕ وۄنۍ۔ دوٚپُن، یہِ ہسا درٛاے ییٚمہِ کَمرٕ منٛز ہۄتھ کَمرَس منٛز، اورٕ آیہِ بیٚیہِ کَمرَس منٛز، کامہِ زٕ ترٛےٚ کَرٮ۪ن، پوٚرُن نہٕ کینٛہہ تہٕ مگر أتھۍ سۭتۍ آو أمِس خیال تہٕ أمۍ پوٚر بیٚیہِ بسم اللہ الرحمن الرحیم۔ مگر یِمن گوٚو تسلے وۄنۍ، دوٚپُکھ، نسا، یَتھ اَندِ نہٕ وۄنۍ کینٛہہ۔ أمۍ ؤزیٖرن کٔر کٲم، أمۍ دوٚپ، ہتا، ییٖتِس کالس بہٕ وۄنۍ پرٛارٕ اَتھ وَننَس، بہٕ کَرٕ کٲم، بہٕ گژھٕ پادشاہَس، تٔمِس وَنہٕ بہٕ پوٚز، دٔلیٖل کیٛاہ چھِ۔ پَتہٕ چھُ خۄدایَس تام سورُے، دٮ۪و یہِ ہیٚکہِ بٔچِتھ۔ یہِ ہسا گوٚو پادشاہَس نِش، اَتہِ بوٗز کَتھ، اَتہِ ووٚنُن، دوٚپُس، مےٚ چھِ کوٗر گَرَس منٛز یِتھ پٲٹھۍ، سۄ چھِ پَران یہِ بسم اللہ، سۄ چھِ تھوٚد وۄتھان بسم اللہ الرحمن، پَتھر بیٚہان بسم اللہ الرحمن، أمِس کیٛاہ کَرو؟ پادشاہَن سوٗنٛچ اَتھ منٛز، دوٚپُن، ہے، ییٚمِس کیٛاہ کَرٕ بہٕ، أمِس کورِ علاج؟ مگر أمِس ووٚنُن نہٕ کینٛہہ، دوٚپنَس، کینٛہہ چھُنہٕ پَرواے، ژٕ أنۍ زِن سۄ یوٗرۍ۔ یہِ ہسا گوٚو گرٕ، منٛزٕ گوٚو کینٛہہ ٹایم، أمۍ تُج یہِ پنٕنۍ بٔچی تہٕ نِیَن سۭتۍ۔ أمۍ دوٚپ، وٕچھو پادشاہ کیٛاہ وَنہِ أمِس۔ وٲتۍ پادشاہَس نِش۔ پادشاہَن ییٚلہِ یہِ بٔچی وٕچھ تہٕ دوٚپنَس، کیٛاہ دٔلیٖل؟ ٹھیٖک پٲٹھۍ چھَکھا ہُہ، یہِ کیٛاہ چھُکھ ژٕ پَران؟ دوٚپُن، مےٚ تہِ چھَنہٕ پَتہ کینٛہہ، یہِ اوس مولوی صٲب پَران مسجد منٛز۔ مسجد منٛز، تہٕ بہٕ اوسُس دارِ پٮ۪ٹھٕے بوزان۔ مےٚ دوٚپ، ہے، مےٚ کیٛاہ حرجہٕ چھُ، بہٕ تہِ زَن سَرٕ ہا یہِ، بہٕ تہِ زَن پَرٕ ہا یہِ، بہٕ وٕچھٕ ہا اَمہِ منٛز کیٛاہ نیرِ، اَمہِ منٛز کیٛاہ۔ تہٕ بہٕ ہسا چھُس یہِ پَران، تہٕ وۄنۍ گوٚو، وۄنۍ کَرٕ بہٕ کوٗشِش، وۄنۍ ترٛاوٕ بہٕ یہِ۔ دوٚپُس، ہے، کینٛہہ چھُنہٕ پَرواے، مگر ژےٚ دِمَے بہٕ امانت اَکھ، یَتھ چھِ رٲچھ کَرٕنۍ، یُتھُے ژےٚ بہٕ واپَس منٛگَے، تَمہِ ساتہٕ چھُے ژےٚ اَنُن واپَس۔ پادشاہَن ہسا کٔر کٲم، أمۍ أنۍ وٲج، دِژٕن أمِس وٲج اَکھ۔ دوٚپمَس، رَٹھ سا گوٚبُر، یہِ تھاو سا أتھۍ۔ ییٚمہِ ساتہٕ بہٕ منٛگَے، تَمہِ ساتہٕ دِژ واپَس۔ کورِ دور اَتھٕ، أمۍ کوٚر بسم اللہ الرحمن الرحیم تہٕ تُجِن تہٕ ژھٕنِن چَندَس۔ پادشاہَس گوٚو نہ وۄنۍ زیادَے، دوٚپُن، ہے، مےٚ تہِ پوٚر أمۍ، ییٚتٮ۪ن تہِ کوٚر أمۍ بسم اللہ الرحمن الرحیم۔ ٲخٕر کار تہٕ درٛاے۔ وۄنۍ تھوٚوُن ؤزیٖرَس ؤنِتھ، دوٚپنَس، ژٕ کیٛاہ کَرَکھ؟ ژٕ کَر کٲم، یُتھُے ژٕ وۄنۍ گَرٕ گژھکھ، أمِس بٔچی یُتھُے نِندٕر پیٚیہِ، أمِس چھِ چَندٕ منٛز نٮ۪بَر کٔڑِتھ یہِ وٲج۔ پَتہٕ چھے یہِ یورۍ اَنُن، أمِس وَنہٕ بہٕ، وَلہٕ سا اَمانَت کَتہِ تھوٚوُتھ؟ تہٕ پَتہٕ ہسا ہٮ۪کو کینٛہہ کٔرِتھ أمِس منٛز، کیٛاہ کَرو؟ مگر فی الحال نہٕ کینٛہہ، ہنٛگہٕ تہٕ منٛگَے نہٕ کینٛہہ۔ ؤزیٖر ووٚتھ، آو گَرٕ تہٕ آیہِ دۄشوَے مٲلۍ پٲٹھۍ۔ کینٛہہ دۄہ گٔے، أمِس بٔچی پیٚیہِ نِندٕر، ؤزیٖرَن نی أمِس یہِ وٲج چَندٕ منٛز کٔڑِتھ۔ چَندٕ منٛز کٔڑنَس وٲج، بیٚیہِ دۄہ ووٚتھ تہٕ نِیَن پادشاہَس نِش۔ پادشاہَس نِش ییٚلہِ ووت، دوٚپنَس، کیٛاہ گوٚو؟ دوٚپنَس، مےٚ أنۍ تٔمِس نِش وٲج۔ پادشاہَن رٔٹ نہٕ اَتھَس کٮ۪تھ کینٛہہ، أمۍ وٕچھ یہِ وٲج، دوٚپنَس، نیر سا، یہِ لگاو سمندرَس منٛز۔ یِم تھاوُن موٗجوٗد کینٛہہ، یہِ لگاو سمندرَس۔ ؤزیٖرَس اوس نہٕ حُکُم بَنان ڈالُن کینٛہہ، یہِ ووت یہِ وٲج ہٮ۪تھ تہٕ دورِیو تہٕ لگٲوُن سمندرَس تہٕ آو۔ منٛزٕ گوٚو کینٛہہ ٹایم، ؤری گوٚوا، 6 رٮ۪تھ گوٚوا، رٮ۪تھ گوٚوا، تہٕ أمۍ بُلٲو یہِ بیٚیہِ پادشاہَن۔ دوٚپنَس، اَنُن سا سۄ کوٗر یوٗرۍ۔ ییٚلہِ أمۍ یہِ کوٗر واپَس نی وۄنۍ تہٕ چھُ أمِس گژھُن، مگر أمۍ کورِ ووٚن أمِس، دوٚپنَس، کینٛہہ گوٚژھ آسُن سۭتۍ تور پادشاہَس۔ ؤزیٖرَن دوٚپُس، اَوَے چھُ پوٚز، کینٛہہ گوٚژھ تٔمِس رٔنِتھ آسُن، اَصٕل چیٖزا۔ دوٚپنَس، تُہۍ أنِو کینٛہہ تہٕ بہٕ رَنہٕ، پَتہٕ نِمو سۭتۍ۔ یہِ ہسا درٛاو ؤزیٖر بازر۔ بازرٕ چھُ یہِ ژھانڈان کانٛہہ چیٖزا تیُتھ، یُتھ پادشاہَس خۄش گژھِ۔ یہِ چھُ ماز وٕچھان، کَٹہٕ ماز وٕچھان، کۄکَر وٕچھان، کیٛاہ تام وٕچھان، کَٹھ وٕچھان، مگر أمِس چھُنہٕ پَسنٛد یِوان کِہیٖنۍ۔ یہِ ہسا گوٚو پَکان پَکان، بٕتھِ پیوٚو أمِس ہٲنز۔ ہٲنزَس چھُ آسان سُہ ٹھوٚپ پٔتۍ کِنۍ۔ اَتھ ٹھوٚپِس منٛز ٲس أمِس گٲڈ، مگر أمِس تہِ اوس نہٕ اَتھ ہٮ۪وان کانٛہہ، یہِ ٲس گٲڈ بٔڑ۔ غُربت چھِ ٲسمٕژ یِمن دۄہن۔ ییٚلہِ ہٲنزن وُچھ ؤزیٖر پکان، دوٚپُن، آ، اگر یتھ گاڑِ نی تہِ، یتھ ہے یِہوٚے ؤزیٖر۔ تہٕ أمۍ ووٚن أمِس، دوٚپمَس، پادشاہ، شِکار چھُ آز تۄہہِ لایق، اگر تُہۍ نِیِو أمِس ؤزیٖرس۔ ؤزیٖر ییٚلہِ نظر دِژ، دوٚپُن، آ، یہِ گٲڈ کیٛاہ سا چھِ اصل۔ دوٚپمَس، یِم چھُنہٕ ہٮ۪کان ہٮ۪تھٕے کانٛہہ تہٕ مگر تُہۍ نِیِو۔ أمۍ ہسا ٲس أمِس یِہوٚے گٲڈ۔ یہِ گٲڈ ہیٚژنَس تہٕ أنِن۔ ییٚلہِ گرٕ واتنٲوٕن، ییٚلہِ أمۍ سٕنٛز کورِ وُچھ، یہِ تہِ گوٚو سٮ۪ٹھاہ خۄش۔ ییٚمہِ سٕنٛز کوٗر تہِ گٔے خۄش، أمۍ دوٚپ، آ، آز چھُ مٲلۍ شِکار اوٚنمُت، اَصٕل، یہِ چھُ پادشاہَس لایق۔ دوٚپنَس، اَوا، یہِ رَنو تٔمِس خٲطرٕ، یہِ چھُ ٹھیٖک۔ دوٚپنَس، نیر سا، اَنُن تیٚلہِ سَمبٲلِتھ۔ دَپان، أمۍ نی یہِ کۄلہِ پٮ۪ٹھ، چھِ أمِس پھُشِنۍ وۄنۍ۔ أمۍ کوٚر گۄڈَے بسم اللہ الرحمن الرحیم۔ پھُشِنۍ، اَمہِ منٛز کوٚڑ أمِس یہِ أنٛدرٕ نٮ۪بر، یہِ أنٛدرِم ماز۔ اَتھ منٛز دِژٕن نظر، اَمہِ منٛز ہسا وُچھ أمۍ واجہِ پھٕٹھا۔ أمۍ کٔڑ اَتھ گرٛاے آبَس منٛز تہٕ وُچھُن، دوٚپُن، مےٚ تہِ ٲس یِژھٕے وٲج چَندَس منٛز، مگر مےٚ چھُنہٕ یاد مےٚ کَتہِ تھٲو سۄ، گَرِ چھا کیٛاہ چھا۔ چلو، چھٔجِن تہٕ أمۍ کوٚر بسم اللہ الرحمن الرحیم تہٕ ژھٕنِن چَندَس یہِ وٲج۔ أنِن تہٕ سَمبٲجِن یہِ گٲڈ، کٔرٕن فِٹ۔ مگر یِژھ ہسا رٔنۍ أمۍ یہِ، یِم گٔے گَری خۄش۔ ییٚلہِ پادشاہَس نِش وٲژ یہِ گٲڈ رٔنِتھ، پادشاہَن تہِ ییٚلہِ رَژھا کھیٚیہِ اَمہِ منٛز، یہِ تہِ گوٚو واریاہ خۄش۔ دوٚپُس، گٲڈ چھَتھ ژےٚ آز أنۍمٕژ پٔزۍ پٲٹھۍ، رٔنۍمٕژ تہِ چھَتھ ژےٚ یہِ تازٕ، یَتھ چھُنہٕ وَننُک ضروٗرت کینٛہہ۔ أمۍ ہسا کٔر کٲم، پادشاہ چھُ رژھا رژھا کھٮ۪وان، یوٚتام أمۍ کھیٚیہِ گاڈٕ پاوا کھیٚیہِ نہ کوتاہ کھیوٚو نہٕ۔ تہٕ أتھۍ منٛز ووٚننس، دوٚپنس، ہے، اچھا گوٚبریو، ژٕ دِتھ مےٚ سُہ امانت یوٗرۍ۔ وٲج چھِنہ مےٚ دِژمٕژ؟ دوٚپنَس، "سُہ امانت دِ ژٕ مےٚ واپس آز۔" اَمہِ کورِ کٔر کٲم، أمۍ کوٚر بسم اللہ الرحمن الرحیم، چندس ژھُنُن اَتھٕ، اورٕ کٔڑٕن وٲج۔ دِژٕن أمِس پادشاہس۔ پادشاہ گوٚو حٲران، دوٚپُن، "ہے، ییٚمۍ ؤزیٖرن چھُ کوٚرمُت زبردست غلط، أمۍ چھَنہٕ یہِ سمندرس ژھٕنمٕژ کینٛہہ۔ أمۍ چھِ یہِ گری تھٲومٕژ، أمۍ چھِ أمِس کورِ تھٲومٕژ یہِ چندس سۭتۍ۔ یا چھَنہٕ رٲچھ کٔرِتھ تھٲومٕژ، آز دِژنَس تہٕ أنِن۔" یہِ پھیوٗر ؤزیٖرس کُن، دوٚپنَس، "ہے، یہِ کیٛاہ کوٚرُتھ ژےٚ؟" ؤزیٖر چھُ أمِس ہاوان قسم۔ دوٚپنَس، "بہٕ چھُس نہٕ حُکُم ڈالان کینٛہہ، نہ چھُ مےٚ آز تام ڈولمُت سُہ۔ تۄہہِ ووٚنوُ تَمی ساتہٕ، مےٚ چھِ تَمی ساتہٕ لگٲومٕژ یہِ سمندرس یہِ وٲج۔ مےٚ نہ سا تھٲو نہٕ موٗجوٗد یہِ کینٛہہ گرِ کینٛہہ، مگر مےٚ چھُنہٕ پانس فِکرِ تران، یہِ کیٛاہ دٔلیٖل۔" ؤزیٖرس ییٚلہِ وۄنۍ أمِس پادشاہس ییٚلہِ فِکرِ توٚر، دوٚپُن، "اہن، یہِ وٲج۔" یہِ تہِ وَنہِ نہٕ ؤزیٖر تہِ غلط کینٛہہ، مگر أمِس چھُ بھروسہٕ أمِس پٮ۪ٹھ اوسمُت۔ مگر ؤزیٖر تہِ چھُنہٕ اوسمُت أمِس غلط، یہِ چھُ اوسمُت أمِس وفادارٕے۔ تہٕ ہُمِس تہِ بیوٗٹھ أمۍ سٕنٛز یہِ کَتھ، نہ، برابر چھِ أمۍ ژھٕنمٕژ یہِ سمندرس یہِ وٲج، أمِس تہِ باسیو، مگر یِم گٔے وۄنۍ حٲران دۄشوٕے۔ تہٕ یِمو ووٚن أمِس کورِ، وۄنۍ دوٚپنَس، "ہے، ژےٚ چھُے خۄدایَن ییٖژاہ یٲری کٔرمٕژ، مگر وۄنۍ وَن سا ژٕ اَسہِ تہِ کٔلمہٕ، اَسہِ تہِ سَمجھاو تہٕ ژٕ، یہِ کیٛاہ گوٚو؟ یہِ کیٛاہ دٔلیٖل چھِ؟" نَتہٕ کَرے پادشاہَن تہِ واریاہ کوٗشِش أمِس مارنٕچ، ؤزیٖرَن تہِ کَرے کوٗشِش بَچاونٕچ، أمۍ سٕنٛزِ ماجہِ تہِ کَرے کوٗشِش، یہِ گوٚژھ أمِس مٔشِتھ گژھُن۔ مگر خۄداوند کریٖمَن اوس ہاوُن اَتھ منٛز کہِ مطلب بہٕ کیٛاہ چھُس پننٮ۪ن سۭتۍ کران۔ منٛز کوٗتاہ طاقت چھُ۔ یِم ہسا میٲنِس پٮ۪ٹھ پکن تہٕ پتہٕ یہِ قرآن زانن، سرن، پرنُے یوت نہٕ کینٛہہ، یہِ چھُ زانُن تہٕ سرُن۔ تہٕ اَتھ منٛز کیٛاہ نیرِ؟ تہٕ أمۍ تہِ تھٲیِتھ اَمہِ کورِ مُسلمانن تہِ صبر۔ مُسلمان تہِ گٔے اَتھ منٛز خۄش کہِ نہ سا، أمۍ چھُ یہِ پولمُت، سوٚرمُت، تہٕ خۄداوند کریٖمن کِتھ پٲٹھۍ کٔر أمِس رٲچھ۔ یِتھَے پٲٹھۍ چھُ یہِ بسم اللہ الرحمن الرحیم، اَتھ اگر أسۍ تشریح کرو، اَتھ چھُنہٕ شُمارٕے، اَتھ کوٗتاہ تشریح چھِ۔ خۄدا کِتھ پٲٹھۍ چھُ بوٚڑ، نہایت رحم کرن وول۔ تہٕ ییٚلہِ اَتھ منٛز أسۍ اَتھ سَنو، اَتی چھُنہٕ اِنسان مۄکلان۔ یہِ کوتاہ چھُ؟ وۄنۍ کَرو أسۍ کٲم، وۄنۍ وٕچھو أسۍ یِتھ پٲٹھۍ ییٚمِس یہِ سَمٕجھ آو، بسم اللہ کیٛاہ گوٚو، بسم اللہ الرحمن الرحیم کیٛاہ گوٚو۔ تہٕ أمِس کوٚر خۄدایَن یوٗتاہ بَچاو۔ یِتھَے پٲٹھۍ وۄنۍ ییٚمِس یہِ سَمٕجھ آسہِ آمُت قرآن، سُہ مُسلمان کیُتھ گژھِ آسُن پَتہٕ تیٚلہِ؟ تٔمۍ سُنٛد مطلب سونٛچ کیٛاہ گژھِ آسُن، تٔمۍ سُنٛد کِردار کِتھ گژھن آسٕنۍ، سُہ کیٛاہ گژھِ آسُن، مان ژٕ تٔمۍ کیٛاہ آسہِ تیٚلہِ زونمُت۔ پَتہٕ اگر تٔمِس نِش اِنسان گژھِ تہٕ تَتٮ۪تھ بیٚہہِ یی، تٔمِس نِش بیٚہنہٕ سۭتی بَنہِ رحمت، کیٛازِ تٔمِس چھِ رحمتَس سۭتی گٔمٕژ زان، رحمت چھِ تٔمِس وَسان۔ تیٚلے چھُ خۄداوند کریٖم یِمن ہاوان۔